نیوز 18 جموں کشمیر، لداخ، ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیٖر حسین ہُرا۔ آز چھِ أسۍ موٗجوٗد ٹنٛگمرگس منٛز۔ یِتھ پٲٹھۍ زن پٔتمِس دورس منٛز وٕچھان ٲسۍ أسۍ، شوٗٹِنٛگ ٲس گژھان، فِلم شوٗٹِنٛگ کٔشیٖرِ اندر۔ یعنی کٕہٕنۍ فِلم چھَنہٕ سۄ یۄس نہٕ، یعنی کٔشیٖرِ وغٲر ٲس نہٕ سۄ مُکمل یِوان تصور کرنہٕ سۄ فِلم کِہیٖنۍ، یوٚتام نہٕ ییٚتہِ شوٗٹِنٛگ گژھِ۔ نامساعد حالات گٔے پتہٕ، ییٚمہِ سۭتۍ سُہ سلسلہٕ رُکیٛاو۔ تہٕ وۄنۍ یُس فِلم پالسی آیہِ 2021 منٛز، تَمہِ سۭتۍ میوٗل اکھ نٔو وتھ، میٖج اکھ کٔشیٖرِ ییٚتہِ کِس ٹیلنٹس، تہٕ ییٚتہِ یُس بیٚیہِ سلسلہٕ گوٚو چالوٗ۔ یعنی ییٚتہِ چھُ وٕنکیٚس چاہے باقٕے فِلم انڈسٹری، بالی وُڈ اگر أسۍ کتھ کرو، یا لوکل یِم فِلم انڈسٹریز چھِ، تِم چھِ ییٚتہِ وٕنکیٚس شوٗٹِنٛگ کران۔ تہٕ آز چھِ ییٚتہِ شُشُر ناوٕچ اکھ فیٖچر فِلم چھِ، تَمِچ شوٗٹِنٛگ چھِ ییٚتہِ چلان۔ تہٕ تتھ منٛز چھِ مُختٔلِف کِردار، مُختٔلِف آرٹسٹ چھِ تتھ منٛز شٲمِل۔ تہٕ ییٚتہِ چھُ اَسہِ تَمہِ کُے اَمہِ فیٖچر فِلمہِ ہُنٛد ڈایریکٹر گُل ریاض صٲب، یِمن سۭتۍ کرو أسۍ کتھ۔ نیوز 18 منٛز تُہُنٛد خیر مقدم۔ تُہۍ یِتھ پٲٹھۍ زن پرٛانہِ دورٕ شوٗٹِنٛگ، یِتھ پٲٹھۍ مےٚ گۄڈَے عرض کوٚر، تہٕ وۄنۍ اکھ نوٚو سلسلہٕ گوٚو شروٗع۔ تہٕ تُہۍ چھِو آز یتھ ٹنٛگمرگہِ کِس یتھ خوٗبصوٗرت علاقس منٛز یہِ شوٗٹِنٛگ کران، تہٕ کیٛاہ چھِو تُہۍ یژھان ونُن امہِ شوٗٹِنٛگ حوالہٕ، تِکیٛازِ پٔتمہِ دورٕ پٮ۪ٹھ یُس سلسلہٕ سُہ رُکیٛاو؟ ویل، فِلم چھِ اکھ، فِلمہِ تھرٛوٗ چھِ أسۍ اکھ سٹوری وَنان۔ فِلمہِ تھرٛوٗ چھِ أسۍ سٹوری وَنان، مطلب کہِ وِجوَلو تھرٛوٗ چھِ أسۍ سٹوری وَنان۔ سو بہٕ چھُس یَژھان اَمہِ فِلمہِ تھرٛوٗ یہِ وَنُن کہِ سون آرٹ، سون کلچر، سٲنۍ رِیَل لایف، سون what is real Kashmir, real Kashmir کیٛاہ چھُ۔ سانہِ فِلمہِ تھرٛوٗ چھِ أسۍ یَژھان یی، مطلب، دُنیاہَس تام واتناوُن پٲغام۔ تو فِلم، یۄس فِلم چھِ، تَمیُک چھُ واریاہ فٲیدٕ، بٮ۪نِفِٹ اَسہِ تہِ میوٗل تِمَن، تِہُنٛد، تِمَن دیُت اَسہِ تہِ سپوٹ۔ یِتھ کٔنۍ تِم بالی وُڈ والٮ۪ن سپوٹ چھِ دِوان، تِتھَے کٔنۍ دیُت تِمو اَسہِ تہِ سپوٹ۔ اِوٕن ٹوٗرِزم والیو کوٚر اَسہِ سپوٹ، JKTDC والیو کوٚر اَسہِ سپوٹ، گورمٮ۪نٛٹ، DC Baramulla, سورُے ایڈمِنسٹریشن، تِمو تھوٚو اَسہِ پوٗرٕ سورُے، مطلب، اَسہِ چھِنہٕ کُنہِ جایہِ کانٛہہ پرٛابلِمٕے۔ اگر کانٛہہ تہِ آسہِ، اَسہِ چھِ فون نمبر تِمو دِتمٕتۍ، أسۍ ہٮ۪کو تِمَن فون کٔرِتھ، تِم ہٮ۪کَن سانہِ خٲطرٕ سۄ پرٛابلِم دوٗر کٔرِتھ۔ سو واریاہ اَصٕل سٹیپ چھُ فِلم سٹیپ، یۄس فِلم پالسی ییٚتہِ بَنیمٕژ چھِ۔ اَمہِ سۭتۍ یِمن جاین، گامن منٛز ووتوٕ تُہۍ آز شوٗٹِنٛگ کرنہِ، تہٕ تۄہہِ تُلوٕ اکھ اصل قدم زِ یِم جایہِ تہِ گژھن ایکسپلور اَسہِ یتھ دُنیہکِس میپس پٮ۪ٹھ، فِلم انڈسٹری ہٕنٛدِس میپس پٮ۪ٹھ۔ یِم جایہِ چھِ ویسے خوٗبصوٗرت، وۄنۍ گوٚو یور چھِنہٕ عام، چھِنہٕ یور یِوان بالی وُڈ پٮ۪ٹھ، تِمن چھُ آسان آلریڈی سُہ پنُن میپ بنٲوِتھ، أسۍ گژھو ڈل، أسۍ گژھو گُلمرگ، أسۍ گژھو پہلگام، أسۍ گژھو یِمن جاین۔ مگر چوٗنٛکہِ أسۍ چھِ ییٚتہِ روزان، اَسہِ چھِ ییٚتہِ پتہ اندر کیٛاہ چھُ، اَسہِ کوٚت کوٚت چھُ گژھُن، لوکیشن۔ مےٚ لوٚگ یَتھ لگ بگ 2-3 ؤری وٲتۍ مےٚ یَتھ سٔروے کران، ریکی کران، بہٕ کُس گام کرٕ سِلیکٹ، بہٕ کَتہِ کرٕ یہِ شوٗٹِنٛگ، کیٛاہ کرٕ۔ پَتہٕ یُتھُے مےٚ یہِ جاے ژھٲنٛڈ، مےٚ چھِنہٕ یِژھے جاے، مےٚ چھِ یَتھ واریاہ لوکیشنہٕ، تِم چھِ وٕنیُک تام چھَنہٕ تِم گٔمژٕ ایکسپلور کِہیٖنۍ، چھَنہٕ تِم ایکسپلور گٔمژٕ۔ سو میون اوس یِہوٚے کہِ بہٕ کرٕ ہا یِم سارے خوٗبصوٗرت جایہِ، کرٕ ہا بہٕ ایکسپلور، سو that ٹوٗرِسٹَن ہٕنٛز خٲطرٕ بیٚیہِ اَٹریکشَن، تِم یِن کٔشیٖرِ، باے فِلم میکٲرٕس، تِمَن تہِ میلَن نٔوۍ نٔوۍ سپاٹ، تِم تہِ یِن کٔشیٖرِ، تِم کَرَن بیٚیہِ زیادٕ شوٗٹِنٛگ، تِمَن یِم مطلب سوٗنٛچمُت آسَن کہِ اَسہِ گوٚژھ گام یُتھ میلُن، سُہ ہاوو أسۍ پنٛنہِ فِلمہِ منٛز۔ So that is تۄہہِ باسان ییٚمہِ سۭتۍ گژھِ روزگارٕکۍ وسایل گٔے کھُلے، تِکیٛازِ یِمن ٹیلنٹ چھُ تِمن تہِ میلہِ اکھ پلیٹ فارم؟ نیچرلی تِمن میوٗل، روزگارٕکۍ جو وسٲیِل چھِ تِمے کھُلے۔ وۄنۍ یِمن، وۄنۍ چھُ فِلمہِ منٛز چھُ آسان ایکچُلی، فِلمہِ منٛز چھِ آسان رِکایَرمٮ۪نٛٹ کہِ فِلمہِ منٛز ہیٚکہِ نہٕ عام طور پر کاسٹِنٛگ گٔژھِتھ کہِ سٲری گژھن تہٕ سٲری لَگَن۔ تِمَن چھُ آسان اَکھ رِکایَرمٮ۪نٛٹ، تِمَن چھُ لُک آسان، تِمَن چھُ آسان برابر پَنُن کیریکٹَر وُچھمُت، یُس تِمَن کیریکٹَرَس فِٹ چھُ گژھان، تٔمِس چھِ تِم کاسٹ کَران۔ تٔمِس چھِ سٲنۍ واریاہ ایٚکٹَر چھِ وٕنکیٚس فِلمَن منٛز کٲم کَران، فِلمَن منٛز، ویب سیٖریٖزَن منٛز، بیٚیہِ نہٕ کٔشیٖرِ منٛز، تِمَن چھِ کٔشیٖرِ منٛز نٮ۪بَر تہِ تِم نِوان۔ سو روزگارٕکۍ وسیٖلے کھُلے واریاہ۔ لاسٹَس کیٛاہ میسیج چھِو تُہۍ یَژھان دِنۍ؟ میٲنۍ میسیج چھِ، اگر تُہۍ پٔزۍ پٲٹھۍ یَژھان چھِو، مطلب، یَتھ فیٖلڈَس منٛز پَنُن کیریَر بَناوُن، تُہٕنٛدِ خٲطرٕ چھُ یہِ، مطلب، تُہۍ ہیٚکِو یہِ فیٖلڈ پنٛنہِ خٲطرٕ چُنِتھ، کیٛازِکہِ یَتھ چھُ وۄنۍ فیوٗچَر واریاہ برٛایٹ۔ ناظریٖن، ییٚتہِ چھُ اَسہِ کوآرڈِنیٹر تہِ، یِم تہِ چھِ وقتاً فوقتاً یِم جایہِ چُنان۔ تہٕ کیٛاہ چھِو تُہۍ یَژھان وَنُن زِ تُہۍ چھِو ٹنٛگمرگَس منٛز یِم جایہِ ایکسپلور یَژھان کَرنہِ، یِم خوٗبصوٗرت جایہِ؟ میٲنۍ کوٗشِش چھِ روٗزمٕژ یِہوٚے دۄہَے کہِ مطلب یُس زَن ٹنٛگمرگ مین بازرٕ یوت چھُنہٕ ٹنٛگمرگ کینٛہہ۔ ٹنٛگمرگ چھُ بوٚڑ بارٕ اَکھ ایریا۔ میٲنۍ کوٗشِش روٗزمٕژ یِہوٚے یِمَن ایریاہَن منٛز گژھنَس، یِمَن جایَن پٮ۪ٹھ گژھنَس، تِکیٛازِ یِمَن جایَن منٛز چھُ اَسہِ مطلب پرٛٮ۪تھ کانٛہہ لوکیشَن میلان، یا گامَن منٛز گژھو یا کُنہِ تہِ جایہِ گژھو۔ یُس یہِ وۄنۍ سون چھُ مسلہٕ یِتھ پٲٹھۍ، أسۍ ییٚتنَس گامَن منٛز چھِ گژھان، اَتنَس چھُ أکِس مٔزوٗرَس تہِ میلان فٲیدٕ، أکِس گَرٕ وٲلِس تہِ میلان فٲیدٕ، چاہے گُرۍ وول آسہِ یا کانٛہہ تہِ، یُس تہِ اَسہِ فِلمہِ منٛز رِکایَرمٮ۪نٛٹ آسہِ، چاہے سُہ کَمہِ قٕسمٕچ آسہِ، تَمہِ سۭتۍ چھُ تَتھ گامَس منٛز فٲیدٕ واتان۔ اَکھ چھُ گامہٕ وٲلِس فٲیدٕ یِوان، مٔزوٗرَس چھُ فٲیدٕ یِوان۔ تہٕ میٛٲنۍ کوٗشِش چھِ دۄہَے روٗزمٕژ یِہوٚے کہِ مطلب ٹنٛگہٕ مرگَس منٛز زیادٕ پَہَن، زیادٕ کھۄتہٕ زیادٕ گوٚژھ اَسہِ ٹنٛگہٕ مرگ، گُلمرگ، یِمَن ٹنٛگہٕ مرگ ایریاہَس منٛزٕے گژھُن زیادٕ پَہَن شوٗٹ۔ ناظریٖن، تۄہہِ بوٗزوٗ پٲٹھۍ زَن یہِ فِلم شوٗٹِنٛگ ییٚتہِ گژھان چھِ ٹنٛگمرگَس منٛز، یۄس یہِ، یعنی یُس یہِ فیٖچر فِلم چھِ ییٚتہِ شوٗٹِنٛگ گژھان شُشُر ناوٕچ، زِ یِمو تہِ ووٚن زِ سٲنۍ کوٗشِش چھِ، یُس ییٚتہِ ٹیلنٹ چھُ، یہِ ٹیلنٹ کَڑو أسۍ نٮ۪بر، ییٚتہِ کٮ۪ن نوجوانَن، تِمَن دِمو وَتھ اَکھ۔ یِتھ پٲٹھۍ فِلم پالیسی تہِ بَنایہِ، تَمہِ سۭتۍ میوٗل فٲیدٕ وۄنۍ۔ یعنی یُس پرٛانہِ دورَس منٛز یِتھ پٲٹھۍ فِلم شوٗٹِنٛگ گژھان، سۄ شوٗٹِنٛگ گٔے بیٚیہِ ییٚتہِ دُبارٕ شروٗع۔ تہٕ اَمہِ علاوٕ یُس سُہ ٹوٗرِسٹ سپاٹَن پٮ۪ٹھ سُہ فِلم شوٗٹِنٛگ گژھان ٲسۍ، وۄنۍ چھِنہٕ سۄ مُختٔلِف جایہِ، یِم کٔشیٖرِ منٛز چھِ واریاہ جایہِ، یِم خوٗبصوٗرت جایہِ چھِ، تِم جایہِ چھِ یِوان ایکسپلور کرنہٕ، تِم جایہِ چھِ یِوان دُنیہکِس نقشَس پٮ۪ٹھ ہاونہٕ، تہٕ تَمہِ سۭتۍ میلہِ اَکھ نٔیِس دورَس منٛز تہِ، یعنی یِنہٕ وٲلِس وقتَس منٛز تہِ میلہِ اَکھ اَصٕل فٲیدٕ فِلم شوٗٹِنٛگ حوالہٕ۔ نیوز 18 جموں کشمیر لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سعید منظور۔ آز چھِ أسۍ موٗجوٗد ترٛالہٕ کِس پنیر جاگیٖر علاقس منٛز۔ اگر أسۍ اَمہِ علاقٕچ کتھ کرو، اوترے دیُت یہِ سرکارن، اوٚن یہِ سیاحتی نقشس پٮ۪ٹھ تہٕ ییٚتہِ کٮ۪ن لُکن گٔے تَمہِ ساتہٕ واریاہ زیادٕ خوشی۔ تاہم لُکن ہُنٛد وَنُن چھُ تہِ وُنہِ نسا گٔے نہٕ ییٚتہِ کانٛہہ تہِ تعمیٖراتی کٲم شروٗع، ییٚمہِ سۭتۍ لُکھ مایوٗس گٔے۔ لُکن ہٕنٛز چھِ سرکارس ڈِمانڈ کہِ یَتھ گٔژھ کٲم یِنۍ شروٗع کرنہٕ۔ اَسہِ سۭتۍ چھِ ییٚتِکۍ مُقٲمی لُکھ تہِ موٗجوٗد، یِمن سۭتۍ تہِ کرو کتھ، یِم ونن یتھ مُتعلق۔ اَسہِ سۭتۍ چھِ افتخار صٲب موٗجوٗد۔ سر، افتخار صٲب، خٲر مقدم چھُ تُہُنٛد سٲنِس یَتھ پروگرامَس منٛز۔ تُہۍ ؤنۍ تو مےٚ، یُس یہِ سیاحتی نقشَس پٮ۪ٹھ یہِ علاقہٕ آیو تہٕ کۭژاہ خوشی گٔیے تہٕ وۄنۍ کیٛاہ چھِ تُہٕنٛز ڈِمانڈ؟ بَڑٕ خۄش گٔیے أسۍ، ییٚمہِ ساتہٕ یہِ اَسہِ یہِ آو سیاحتی نقشَس پٮ۪ٹھ۔ اَسہِ دوٚپ، یِتھ کٔنۍ باقٕے ایریاز چھِ ڈیولپ گٔے، یِتھَے کٔنۍ گژھِ سون ایریا تہِ ڈیولپ۔ تہٕ مگر بدقسمتی چھِ، وٕنیُک تام چھُنہٕ أسۍ وٕچھان کِہیٖنۍ ییٚتہِ ڈیولپمنٹ۔ ڈیولپمنٹُک مطلب گٔیو ییٚتہِ گژھِ ہا فنڈس اَمہِ خٲطرٕ، یہِ نا مُختص یی ہن کرنہٕ، پتہٕ لگہِ ہا کانٛہہ کٲمہ۔ ییٚتہِ وٕچھو أسۍ کٲم کرن وٲلۍ، ٹھیکہٕ دار وٕچھوکھ، مزدوٗر وٕچھوکھ، یِم لینڈسکیپ ڈیولپ کرہن، یِم ہٹہٕ بناوہن، یِم پارک ڈیولپ کرہن، باقٕے چیٖز کرہن، تہٕ سُہ چھُنہٕ اَسہِ نظرِ گژھان کینٛہہ۔ لہذا چھُ، اَسہِ گٔے مایوٗسی۔ تۄہہِ کوٚروٕ واریاہہِ پھِرِ واریاہ، یِم ییٚتہِ گٔے پروگرام، ییٚتہِ آو میٖڈیاہَس، ہر ساتہٕ کوٚر اَسہِ اپیٖل سٲنِس گورمٮ۪نٛٹَس کہِ جلد سے جلد کٔرِو ییٚتہِ یِم کامہِ شروٗع، تاکہِ سون یوٗتھ تہِ گژھِ اَتھ منٛز اِنوالو تہٕ سُہ تہِ کَرِ ڈیولپمنٹ خٲطرٕ پَنُن پان وقف۔ تہٕ یہِ چھُ بَڑٕ خۄش آیِند، مگر یَتھ گژھِ جلد سے جلد کٲم لَگٕنۍ، تاکہِ سانٮ۪ن نوجوانَن میلہِ ٹوٗرِزٕم رِلیٹِڈ کامٮ۪ن سۭتۍ یِنَس، یہِ نا اَکھ لَگہِ یِمَن پَتہ، بیٚیہِ گژھِ اِنکَم تِمَن خٲطرٕ جَنریٹ۔ یہِ چھُ بَڑٕ چیٖز۔ افتخار صٲب، اگر أسۍ کَتھ کَرو، یُس یہِ علاقہٕ چھُ، یَتھ منٛز چھُ واریاہ زیادٕ پوٹینشَل ٹوٗرِزمُک۔ اگر أسۍ دٔچھِنۍ کھووُر نظر ترٛاوو، پہاڑی پہاڑ چھِ، ٹرٛیکِنٛگ خٲطرٕ تہِ چھِ اَپٲرۍ جاے۔ بِلکُل۔ تہٕ تُہۍ ؤنۍ تو، تُہٕنٛز کیٛاہ چھِ سرکارَس اپیٖل کہِ ٹرٛیکِنٛگ؟ ٹرٛیکِنٛگ خٲطرٕ چھُ وٕنکیٚنَس گورمٮ۪نٛٹ بَڑٕ جان کٲم کَران، تِکیٛازِ ٹرٛیکِنٛگ خٲطرٕ چھِ ییٚتہِ واریاہ ٹرٛیکِنٛگ روٗٹس۔ ییٚتہِ پٮ۪ٹھ ہٮ۪کو أسۍ پہلگام گٔژھِتھ، ییٚتہِ پٮ۪ٹھ ہٮ۪کو أسۍ آڑو گٔژھِتھ، ییٚتہِ پٮ۪ٹھ ہٮ۪کو أسۍ یاترا گٔژھِتھ، گُفایہِ تام تہِ ہٮ۪کو گٔژھِتھ پیٚٹھۍ پیٚٹھی، تہٕ باقٕے ہٮ۪کو أسۍ پہلگام کٮ۪ن باقٕے ایریاہَن تہِ ہٮ۪کو أسۍ گٔژھِتھ، یَپٲرۍ ہٮ۪کو اسلام آباد تہِ أسۍ وٲتِتھ۔ واریاہ جان خوٗبصوٗرت ٹرٛیکِنٛگ روٗٹس چھِ۔ ییٚتہِ چھِ جوان تہِ تیار، یِمن یہِ پتہ چھُ کہِ اَسہِ کِتھ کٔنۍ چھُ ٹرٛیکِنٛگ گژھُن، کر چھُ گژھُن، موسم کیٛاہ چھُ، ناگہٕ بیرن ہٮ۪کو یَپٲرۍ أسۍ پیٚٹھۍ تٔرِتھ، یعنی أسۍ ہٮ۪کو سِٹیٖز تہِ وٲتِتھ، أسۍ ہٮ۪کو رِموٹ ایریاہن تہِ ییٚتہِ پٮ۪ٹھ وٲتِتھ۔ تہٕ سُہ گژھِ تَمی ساتہٕ، ییٚمہِ ساتہٕ ییٚتہِ کینٛہہ ڈیولپمنٹ گژھِ، ییٚتہِ کینٛہہ اِنسٹِچوٗٹا یی کھولنہٕ، ییٚتٮ۪تھ کینٛہہ لٔڑکَن یی ہا ٹرینِنٛگ دِنہٕ، تِکیٛازِ ٹرٛیکِنٛگ خٲطرٕ چھُ کینٛہہ ٹرینِنٛگُک تہِ ضروٗرت، تَتھ چھُ اِکوِپمٮ۪نٛٹُک تہِ ضروٗرت۔ سُہ گژھِ تَمی ساتہٕ، ییٚمہِ ساتہٕ ییٚتہِ کینٛہہ ڈیولپمنٹ شروٗع گژھِ۔ ییٚتہِ ہٮ۪کو أسۍ یَتھ ڈیمَس ہٮ۪کو ڈیولپمنٹ کٔرِتھ ٹھیٖک پٲٹھۍ، یَتھ منٛز روزَن بوٹس، یَتھ منٛز بَچہِ آسَن کھسان، بٔڑۍ آسَن کھسان، یِم یَتھ آسَن چَکَر کَران۔ یہِ چھُ بَڑٕ بہتریٖن جاے، بَڑٕ خاموش جاے۔ ییٚتہِ چھُ شور شرابہٕ چھُنہٕ کینٛہہ، ییٚتہِ چھُنہٕ ٹرانسپورٹُک سُہ شور شرابہٕ کینٛہہ، ہارن چھُنہٕ، باقٕے چیٖز چھُنہٕ۔ یہِ چھُ عبادتہٕ خٲطرٕ تہِ بَڑٕ بہتریٖن جاے۔ اگر شامنَس ییٚتہِ روزِ کانٛہہ، ییٚتہِ اگر ہَٹَس روزَن، عبادتہٕ خٲطرٕ روزِ بہتریٖن جاے یہِ۔ افتخار صٲب، تُہۍ ؤنۍ تو مےٚ، یور چھا لُکھ یِوان ایکسکرشنس وغیرہ مناونہِ، چھا یِوان پِکنِک مناونہِ؟ واریاہ لُکھ چھِ یِوان، ییٚتہِ چھُ آسان واریاہ رش۔ آز چھُ ماہ رمضان، تَوَے چھُنہٕ ییٚتہِ رش، نَتہٕ چھُ وٕنکیٚنَس تہِ وٕچھِو، وٕنکیٚنَس تہِ چھِ واریاہ کینٛہہ آمٕتۍ ٹوٗرِسٹ، یِم لوکَل چھِ یا دوٗرِ دوٗرِ پٮ۪ٹھ تہِ چھِ ٹوٗرِسٹ یور یِوان، تِم چھِ یَتھ ایریاہَس وٕچھان۔ یہِ چھُ بَڑٕ سٲری پَسنٛد کَران یہِ ایریا۔ تُہٕنٛز کیٛاہ چھِ سرکارَس وۄنۍ اپیٖل لاسٹَس پٮ۪ٹھ؟ سٲنۍ اپیٖل چھُ جلد سے جلد اَسہِ گژھِ باسُن کہِ تۄہہِ چھُو ڈیولپمنٹ کوٚرمُت، یہِ چھُ ٹیوٗرِسٹ میپَس پٮ۪ٹھ آمُت۔ ییٚلہِ ییٚتہِ کٲم لَگہِ، تیٚلہِ باسہِ اَسہِ، اہن سا، ییٚتہِ چھُ شروٗع گوٚمُت کینٛہہ کٲم۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ یِم ٲسۍ اَسہِ سۭتۍ افتخار صٲب موٗجوٗد۔ یِہُنٛد وَنُن چھُ یی کہِ یُس یہِ علاقہٕ چھُ، یہِ چھُ واریاہ خوٗبصوٗرت علاقہٕ تہٕ یَتھ منٛز چھِ ڈیولپمنٹٕچ ضروٗرت۔ اگر أسۍ کَتھ کَرو ییٚمہِ علاقٕچ، یہِ چھُ پنیر جاگیر علاقہٕ چھُ، یہِ چھُ واریاہ زیادٕ خوٗبصوٗرت، مگر یَتھ چھَنہٕ ڈیولپمنٹ کِہیٖنۍ۔ اگر ییٚمہِ علاقٕچ کَتھ کَرو، یَتھ چھِ چارو طرف چھِ یَتھ پہاڑ ہی پہاڑ تہٕ بیٚیہِ چھِ ٹریکنگ خٲطرٕ تہِ روٗٹ، آب تہِ چھُ۔ یُس یہِ ڈیم ییٚتٮ۪تھ موٗجوٗد چھُ، یہِ چھُ واریاہ خوٗبصوٗرت ڈیم۔ یَتھ ڈیمَس منٛز چھِ گاڈٕ تہِ، رینبو گاڈٕ چھِ یَتھ منٛز، تہٕ تِم تہِ چھِ یِوان رَٹنہٕ۔ اگر اِجازت ہٮ۪مو فِشریٖز محکمَس، تَمہِ پَتہٕ ہیٚکِو تُہۍ گاڈٕ تہِ رٔٹِتھ یا شِکار تہِ رٔٹِتھ۔ وۄنۍ چھِ یِہٕنٛز یِہے ڈِمانڈ سرکارَس کہِ یَتھ منٛز گژھِ لۄکچہِ لۄکچہِ ناوٕ یِنۍ ترٛاونہٕ، بیٚیہِ گٔژھ ییٚتہِ کینٛہہ ہَٹہٕ یِنۍ بَناونہٕ، تاکہِ ییٚتہِ کٮ۪ن بے روزگار نوجوانَن تہِ میلہِ ہا روزگار۔ بہٕ چھُس سعید منظور، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، پنیر جاگیر ترٛالہٕ پٮ۪ٹھ۔ نیوز 18 JKLH وٕچھن والٮ۪ن سارنٕے ناظرن چھِ أسۍ خٲر مقدم کران۔ ضلع بنڈپور کہِ سُمبل قصبہٕ پٮ۪ٹھ چھِ أسۍ تۄہہِ سۭتۍ جُڑِتھ۔ أزکِس گراؤنڈ رپورٹ کِس شُمارس منٛز کرو أسۍ کتھ یِم ضلع بنڈپوٗرِس منٛز، خاص کٔرِتھ اگر سوناواری سب ڈویژنٕچ کتھ کرو، یِم واٹر باڈیٖز چھِ، تِمن منٛز یُس دۄہ کھۄتہٕ دۄہ گاربیج یِوان ترٛاونہٕ چھُ، پلاسٹک مٹیٖریل چھِ یِوان، ویسٹ مٹیٖریل چھِ لُکھ انان، تِم چھِ گرن منٛز کڑان تہٕ پتہٕ چھِ ترٛاوان تِمن واٹر باڈیٖزن منٛز یا تِہنٛدٮ۪ن بنڈن پٮ۪ٹھ۔ تہٕ یہِ دۄہ کھۄتہٕ دۄہ چھِ گژھان یِم پولیوٗٹ۔ تہٕ ییٚتہِ کٮ۪ن عام لُکن سۭتۍ کرو کتھ، یا اگرے انوائرمنٹل ایکسپرٹ چھُ کانٛہہ، سوشل ایکٹیوسٹ چھُ کانٛہہ، مُختٔلِف طبقہٕ کٮ۪ن لُکن سۭتۍ کرو کتھ، کۭژاہ ضروٗرت چھِ یِم واٹر باڈیٖز پرزرو کرنٕچ، تہٕ گورنمنٹٕچ کانٛہہ اقدامات پزن کرٕنۍ، یِم أربن لوکل باڈیٖز چھِ یا باقٕے یِم اتھ رِلیٹڈ کٲم کرن وٲلۍ NGOs، تِہنٛز کۭژاہ ضروٗرت چھِ کہِ یِم واٹر باڈیٖز کرو پرزرو۔ تہٕ ؤلِو، امہِ حوالہٕ کیٛاہ چھِ لُکھ ونان، کیٛاہ تاثرات چھِ تۄہہِ تامَتھ واتناوو۔ تُہۍ بوٗزتو گۄڈٕ یِتھ پٲٹھۍ کہِ یِم سٲنۍ آبی گاہ چھِ، یہِ چھُ اَسہِ نِش اَکھ سُہ خزان، آبُک سُہ خزان کہِ کُنہِ تہِ وقتہٕ چھِ اَسہِ یہِ ضوٚرَتھ لَگان، لیکِن سٲنۍ لوٗکھ یِم چھِ، یِم چھِ اَتھ منٛز ترٛاوان، ڈسٹ بِن بَناوان اَتھ، تہٕ یِمَن پَزِ اَمہِ نِش پرہیز کَرُن۔ تہٕ بیٚیہِ یِم سٲنۍ آبی گاہ چھِ، مےٚ ووٚن گۄڈَے کہِ یہِ چھُ اَکھ خزان اَکھ، یُس خزان اَسہِ باقیَن، معنی کہِ باغ سَگوَنَس منٛز چھِ استعمال گژھان یا دانہِ بَناونَس منٛز، اِرِگیشنَس لَگان اَسہِ۔ تہٕ خلقَن چھِ أسۍ کران اپیٖل تہِ تہٕ گُزٲرِش تہِ تہٕ گُلۍ زِ گٔنٛڈِتھ چھِ کران گُزٲرِش کہِ یِم مت کٔرۍتو پولیوٗٹ کِہیٖنۍ، کیٛازِ اَمہِ سۭتۍ چھُ سٲنِس معاشرَس منٛز بَڑٕ بُرٕ اثر پٮ۪وان۔ یِتھ پٲٹھۍ سٲنۍ یِم ندی نالہٕ چھِ یا سون دٔریاے جہلِم چھِ اَسہِ ییٚمہِ سایڈٕ وَسان، تہٕ مگر اَتھ پٮ۪ٹھ تہِ چھِ بَنڈَن پٮ۪ٹھ یِوان لَبنہٕ کہِ بٔڑۍ بٔڑۍ گُہۍ ڈیر چھِ آسان اَتھ پٮ۪ٹھ، یا مردٕ جانوَر چھِ یِوان اَتھ منٛز ترٛاونہٕ۔ یِتھ پٲٹھۍ چھِ یِم آبی گاہ سٲنۍ چھِ گژھان برباد، تہٕ اکھ اصل انسان کرِ نہٕ یِژھ غلطی کینٛہہ، تہٕ باقین لوٗکن تہِ چھِ یِوان اپیٖل کرنہٕ کہِ تُہۍ کٔرِو پرہیز، کیونکہ یِم میونسپل حدوٗدن منٛز، یِم گامن منٛز جایہِ جایہِ چھِ آز ڈسٹ بِن آمٕتۍ لگاونہٕ، تِمن منٛز کٔرِو کوڑا کرکٹ جمع، تہٕ تَمہِ سۭتۍ گژھِ نہٕ سون معاشرٕ برباد کِہیٖنۍ، سٲنۍ آبی گاہ گژھن نہٕ برباد کِہیٖنۍ۔ تہٕ توے چھِ أسۍ یِمن گُزٲرِش کران، کُنہِ تہِ سانہِ سوسایٹی منٛز روزن وٲلۍ یِمن لوٗکن چھِ یِوان یِہوٚے گُزٲرِش کرنہٕ کہِ یِم آبی گاہ کرن نہٕ خراب کِہیٖنۍ، اَمہِ سۭتۍ چھُ سون معاشرٕ گژھان دۄہ کھۄتہٕ دۄہ برباد۔ یُس یہِ واٹر باڈی چھِ، یہِ چھُ اکھ اہم حصہٕ اکھ سانہِ زندگی ہُنٛد۔ اَسہِ پَزِ یہِ اَمیُک بچاو کٲری خٲطرٕ سٹرگل کرٕنۍ، اَسہِ پَزَن سٹیپٕس تُلٕنۍ یہِ بچاونہٕ خٲطرٕ۔ اَسہِ پَزَن نہٕ یِم تہِ چیٖز چھِ، چاہے اَسہِ یِم تہِ أنٛدۍ پٔتۍ اَسہِ یِم، چاہے کھۄروَن سَر چھِ، چاہے جہلِمٕز چھِ، یِم تہِ واٹر باڈیٖز اَسہِ اٮ۪راوُنٛڈ چھِ پرٛٮ۪تھ کُنہِ ایریاہَس منٛز، پرٛٮ۪تھ کُنہِ جایہِ، اَسہِ پَزَن تِم صاف سُتھرٕ، اَسہِ پَزَن تِمَن منٛز گاربیج، لایک پلاسٹک، لایک کوڑا کرکٹ، یُس تہِ أسۍ ژھۄٹھ وغیرہ جمع أسۍ چھِ گژھان، تَمہِ سۭتۍ سُہ واٹر باڈی چھِ پولیوٗٹ گژھان، سُہ تہِ چھُ اَسے سٲنِسٕے انوارنمنٹَس نۄقصان، تہٕ سُہ چھُ سانہِ زندگی خٲطرٕ تہِ نۄقصان۔ یِنہٕ والہِ واریاہ بٮ۪مٲرۍ چھِ تَمہِ سۭتۍ جنم نِوان۔ اَسہِ پَزِ اَمہِ خٲطرٕ اَکھ اقدام تُلُن تہٕ اَسہِ پَزِ یہِ واٹر باڈیٖز بَچاوٕنۍ۔ اَسہِ پَزَن نہٕ اَتھ منٛز گاربیجز، باقٕے چیٖز، پلاسٹک، ژھۄٹھ وغیرہ، یِم سٲری چیٖز پَزَن اَسہِ اَتھ منٛز ترٛاوٕنۍ۔ اَسہِ پَزِ یِمو خٲطرٕ الگ سٹریٹجی نِنۍ تہٕ یہِ واٹر باڈیٖز پَزِ بَچاوٕنۍ۔ یہِ سانہِ زندگی ہُنٛد اَکھ اہم حصہٕ، اَکھ بَڑٕ اَصٕل چیٖز، تہٕ اَسہِ پَزِ اَتھ پٮ۪ٹھ اقدام تُلُن تہٕ اَتھ پٮ۪ٹھ قدم تُلُن۔ یہِ حظ چھِ، اگر أسۍ وٕچھو، یہِ چھِ سراسر غلط۔ واٹر باڈین پٮ۪ٹھ، یا اگر أسۍ وٕچھو دٔریاو بنٛڈ چھِ، یا کانٛہہ لۄکٕٹۍ لۄکٕٹۍ نالہٕ چھِ، کانٛہہ چیٖز چھُ آسان، سڑکن پٮ۪ٹھ چھِ ژھۄٹھ آسان۔ میانہِ انداز اگر أسۍ وٕچھو، ساروی کھۄتہٕ اکھ شعور دَپان، صفائی آدھا ایمان ہے، صفائی آدھا ایمان ہے۔ اگر أسۍ گرس پننِس تھاوو، گرٕ پنُن چھِ تھاوان صاف، أسۍ کیازِ تھاوو نہٕ دٔریاوُک بنٛڈ صاف؟ أسۍ کیازِ تھاوو، ییٚمیُک أسۍ آب مطلب فصلس چھِ دِوان، باقین چیٖزن چھِ دِوان، تٔتی چھِ أسۍ لاگان گُہٮ۪ن ہٕنٛدۍ ڈیر کھالٕنۍ یا ژھۄٹھ چھِ ترٛاوان یا باقٕے چیٖز۔ مہربٲنی کٔرِتھ وٕنکیٚنَس سوٗنٛچتو، سَمٕجھتو، یِمو بٮ۪مارٮ۪ن نِش روٗزتو دوٗر، یہِ تھٲیتو صاف مہربٲنی کٔرِتھ۔ أسۍ چھِ ایڈمنسٹریشنَس تہِ رِکویسٹ کران، اَتھ خلاف تُلتو قدم، تاکہِ بٮ۪ماریو تَل بَچہِ ہا اِنسان، صاف شفاف روزِ ہا ماحول۔ اگر یورُک کانٛہہ چھُ یِوان، اَسہِ چھِ نیٚبرِم سیاح یِوان یور، تِم ییٚلہِ وٕچھَن اَسہِ یہِ ژھۄٹہٕ ڈیر ییٚتہِ، تِم کیٛاہ کَرن یِن یور؟ مہربٲنی، أسۍ چھِ رِکویسٹ کران گورمٮ۪نٛٹَس، اَتھ خلاف تُلِو سخت سے سخت قدم، کٔرِو صاف صفٲیی جلد سے جلد۔ ناظریٖن، تۄہہِ وٕچھِو، اَسہِ کٔر ییٚتہِ کٮ۪ن عام لوٗکَن سۭتۍ کَتھ، بیٚیہِ کٔر اَسہِ کینٛژھن سوشَل ایٚکٹِوِسٹَن سۭتۍ کَتھ۔ یِہُنٛد وَنُن چھُ کہِ یہِ چھِ بَڑٕ غٲر ذِمہٕ دارانہ ایٚکٹِوِٹی کہِ اَکھ فرد چھُ پَنُن گَرٕ صاف تھاوان، مگر گَریُک یُس تٔمِس مٔٹیٖریَل، ویسٹ مٔٹیٖریَل نیران چھُ یا پٕلاسٹِک نیران چھُ، گاربیج، سُہ چھُ اَنان تہٕ تُلان چھُ، ترٛاوان چھُ بَنٛڈَن پٮ۪ٹھ، ییٚمہِ کِس پاداشَس منٛز یِم واٹَر باڈیٖز پوٚلیوٗٹ گژھان چھِ۔ اگر تُہۍ وٕچھِو، سوناواری ہٕنٛز اگر أسۍ پٔٹِکیوٗلَرلی کَتھ کَرو، واریاہ تِتھۍ علاقہٕ چھِ یِم اَتھ پٮ۪ٹھ ڈِپٮ۪نٛڈَنٹ چھِ، یا تِم کَمُنِٹیٖز چھِ واریاہ، خاص فِشَرمین کَمُنِٹی، یِم یہِ آب چٮ۪وان کَران چھِ، یِہوٚے اِستعمال کَران چھِ۔ تہٕ لہذا کٔرِتھ، یِہُنٛد وَنُن چھُ کہِ لُکَن پَزِ اَمہِ حوالہٕ سنجیٖدٕ گژھُن، تِمَن پَزِ احساسِ ذِمہٕ دٲری پانَس پٮ۪ٹھ عٲیِد کَرُن کہِ اَمہِ حوالہٕ لُکھ ایٚویر تہِ کَرٕنۍ، پانَس آس پَڑوسَس منٛز صاف صفٲیی کَرٕنۍ، یِم تہِ واٹَر باڈیٖز چھِ تِم پرٛزٔرٕو کَرنہِ۔ تہٕ دوٚیِم سایڈٕ یِم NGOs چھِ یا یِم گورمٮ۪نٛٹٕکۍ اِدارٕ چھِ، تِمَن تہِ پَزِ اَتھ معاملَس منٛز سنجیٖدگی سان کینٛہہ اقدامات کَرٕنۍ، تاکہِ یِم واٹَر باڈیٖز چھِ، یِم روزَن، یِم سانہِ قومٕکۍ اثاثہٕ چھِ، سانہِ کشمیٖرٕکۍ اثاثہٕ چھِ، سانہِ مُلکٕکۍ اثاثہٕ چھِ، یِم روزَن یِنہٕ والٮ۪ن نسلَن تامَتھ یِتھَے پٲٹھۍ محفوٗظ۔ نِوٕز 18 خٲطرٕ سوناواری پٮ۪ٹھ ساجد رسول۔ آداب ناظرین، نیوز 18 کشمیر کِس گراؤنڈ زیرو رپورٹس منٛز چھُ تُہُنٛد خیر مقدم۔ اور ناظرین، آز کرو أسۍ کتھ ماہِ مبارکٕچ۔ اتھ سۭتۍ سۭتۍ ماہِ مبارکس منٛز کینٛژن لُکن ہُنٛد کنٹریبیوشن اور تِم لوٗکھ یِم زن ماہِ مبارکس سٮ۪ٹھاہ لول چھِ بران، تِمن سۭتۍ کرو أسۍ کتھ۔ تتھ منٛز چھِ سحر خانن ہُنٛد اکھ اہم رول۔ اسہِ سۭتۍ چھِ ضلع اننت ناگٕکۍ، اگر أسۍ ونو قصبہ اننت ناگٕکۍ اکھ بٔڑ بار سحر خان محمد یوسف شیخ صٲب، یِمن سۭتۍ کرو أسۍ کتھ، یِمن نِش زانو کہِ سحر خانی کیٛاہ چھِ، یِم کِتھ پٲٹھۍ چھِ اتھ لول بران تہٕ ماہِ مبارکس منٛز کِتھ پٲٹھۍ چھِ یِم صُبحٲے صُبحٲے نیران تہٕ یِمن روزٕ دارن، یُس زن تُلان، سحر کھیاناوان۔ محمد یوسف شیخ صٲب، تُہُنٛد خیر مقدم نیوز 18س منٛز۔ اَسہِ ؤنۍ تو، کوٗتاہ کال ووتوٕ تۄہہِ یہِ سحر خانی کران، یہِ ڈول ہٮ۪تھ نیران، یہِ رۄنہِ ہٮ۪تھ نیران، وَتہِ وَتہِ، گلی گلی؟ اہن حظ۔ تہٕ کوٗتاہ کال ووتوٕ تۄہہِ؟ مےٚ حظ گٔے 27 ؤری کران، 27 ؤری گٔے مےٚ سحر خٲنِل کران۔ کہِ وجہ چھُ یہِ کہِ یِتھ پٲٹھۍ کہِ مےٚ اوس نہٕ ماجہِ زٮ۪وان کِہیٖنۍ۔ پَتہٕ اوس ییٚتہِ نیامہٕ شاہ، پَتہٕ اوس سُہ گُرِس پٮ۪ٹھ نیران۔ گُرِ پٮ۪ٹھ ٲس أمِس میٲنۍ موج کران جنگلات منڈی نِش تھپھ، یہِ چھِ جنگلات منڈی ہِنٛدِ بِذٲتی تھپھ کران اَتھ گُرِس۔ اَکہِ دۄہ دوٚپنَس، "تَتہِ ژٕ کیٛاہ، اَمہِ دۄہ چھُ شبِ قدرِ ہُنٛد شب۔" دوٚپنَس، "آز یا ژٕ نَتہٕ بہٕ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "گُرِ پٮ۪ٹھ وَس بۄن۔" تَمہِ ساتہٕ تٔمۍ یہِ ہسا یہِ تُلمُت ناے شریٖف۔ دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "مےٚ چھُنہٕ اولادٕے۔" أمۍ حظ تُل کھٔزٕر، أمِس میٛانہِ زٕ کھٔزٕر دِتنَس۔ دوٚپنَس، "گژھ نیر۔" ییٚلہِ دیُتنَس تہٕ برابر حظ گٔے 9 ؤری، مگر میٛٲنۍ موج پھِر واپس۔ دوٚپنَس، "اگر ژےٚ مےٚ یہِ کھٔزٕر دیُتُتھ، ناو کیٛاہ کَرَس؟" دوٚپنَس، "ناو کٔرۍزٮ۪س محمد یوسف، مگر کَرِ یہِ واریاہہِ کٲلۍ سُہ سحر خانِل، نیرِ گژھِ۔" بوٗزتھا؟ تَنہٕ پٮ۪ٹھ حظ مےٚ حظ ووت، بہٕ چھُس، ماجہِ اوس نہٕ مےٚ زٮ۪ونٕے کینٛہہ، پَتہٕ حظ آس بہٕ واریاہ کارٕ خۄدایَس تہٕ نبیَس حوالہٕ۔ تہٕ مےٚ گٔے 27 ؤری کران یہِ سحر خانِل، مگر مےٚ چھَنہٕ یہِ پَتہ یہِ دودا کیٛاہ گوٚو مےٚ نٲزِل۔ مگر یہِ چھُ سُہ دودا کہِ اللہ تعالیٰ کٔرِن سارنٕے بخشِن یہِ صراط المستقیم نِش واتنہٕ۔ اچھا، محمد یوسف شیخ صٲب، اَسہِ ؤنۍ تو، چوٗنٛکہِ اگر أسۍ سحر خٲنی ہٕنٛز کَتھ کَرو، تَتھ صُبحٲے صُبحٲے وقتَس منٛز نٮ۪بَر نیرُن، پَتہٕ یہِ شرۄنہِ ہٮ۪تھ، پَتہٕ ڈول ہٮ۪تھ، پَتہٕ لُکھ وُزناوٕنۍ کہِ سحر کھیٚیِو سا، وقتے سحر، تہٕ کوٗتاہ چھُو تۄہہِ باسان کہِ یہِ چھُ تۄہہِ، کیٛاہ یہِ چھا واقعی طور پر تۄہہِ دِلَس دِوان اَکھ تسکیٖن کِنہٕ یہِ چھُو تۄہہِ پروفیشنلی کران یہِ کٲم؟ اگر حظ تُہۍ پوٚز بوٗزِو، حقیٖقت بوٗزِو، اکھ گوٚو سُہ یُس أچھ کنار دَزِ، سۄن زن برٛٮ۪زلٮ۪س پنُن پان۔ بہٕ نہ حظ اوسُس یُتُے کینٛہہ تہِ، بہٕ تہِ حظ اوسُس لۄکچارس منٛز یَونہٕ بُلگوریو کران۔ مگر پتہٕ ییٚلہِ مےٚ ماجہِ مٲلۍ ووٚن، مےٚ اوس مول موج تہِ رُت اللہ تعالیٰ ہن کوٚرمُت۔ پتہٕ ییٚلہِ مےٚ فقیٖر کوٚر، مےٚ نہ حظ توٚر فِکرے یہِ دودا کیٛاہ نَیو مےٚ۔ مےٚ نہ حظ چھُ از قۄدرت حظ چھُس بہٕ گژھان یہِ ہسا یہِ بیدار، از قۄدرت، از قۄدرت۔ اکھ لاینہ بوزنٲیِو یۄس تُہۍ صُبحٲے صُبحٲے چھِو، اکھ لاینہ نعتِ شریٖفٕچ۔ بہتر حظ، بہٕ حظ بوزناوو۔ بسم اللہ الرحمن الرحیم۔ تو در دل میانہِ نبیو، تو در دل میانہِ نبیو، یِکھ نا ژٕ یپٲری، بلہٕ نمو دادِس دٲدۍ سٲری۔ تو دل میانہِ نبیو، یہِ تِمو آز یپٲری۔ ازو بلنم دادیو سٲری، یہِ تِمو آز یپٲری۔ چھۄکھو بلنو مےٚ سا سٲری، یہِ تِمو آز یپٲری۔ تو در دِل سانہِ نبیو، از تو وۄنۍ یپٲری۔ محمد یوسف صٲب، اَسہِ ؤنۍ تو، سٮ۪ٹھاہ لول چھُو تۄہہِ بَران اَتھ ماہِ رمضانَس منٛز۔ جزاک اللہ، نعتِ شریف تہِ بوٗز اَسہِ تھوڑا، سٲنۍ ناظریٖن تہِ چھِ تۄہہِ وٕچھان۔ اہن حظ۔ اَسہِ ؤنۍ تو کہِ ییٚمہِ ساتہٕ تُہۍ یہِ سحرنَس نیران چھِو، اہن حظ۔ چوٗنٛکہِ اَنہِ گٔٹ چھِ آسان، اہن حظ۔ تہٕ کیٛاہ یِم لوٗکھ تۄہہِ بوزان چھِو، تِم چھا تۄہہِ ایپروچ کران، تِم چھا تۄہہِ پتہٕ سمکھان کہِ أسۍ تہِ وٕچھہو یہِ کٔمۍ سٕنٛز آواز چھِ، یہِ کُس چھُ صُبحٲے صُبحٲے اَسہِ وُزناوان؟ کیٛاہ تِم چھا کوٗشِش کران کہِ تۄہہِ سمکھنس؟ بِلکُل حظ۔ بہٕ وَنہٕ حقیٖقت، بہٕ چھُس نیران حظ ییٚتہِ پٮ۪ٹھٕ، کالنی پٮ۪ٹھٕ نیران چھُس ڈوٚنۍ پوے موڑس تام، بۄن تانٮ۪تھ۔ اَتہِ پٮ۪ٹھ چھُس بہٕ کھسان شُرپوٗر، شُرپوٗر چھُس ملک ناگ، ملک ناگ کِنۍ چھُس بہٕ وَسان یَپٲرۍ، یہِ ہسا یہِ بازٕرۍ مٔنٛزۍ، کہِ سخ لول، سخ محبت بران لُکھ، سخ لول، دارِ تراوان یَلہٕ، اَمہِ وِزِ بر، یہِ ہسا یہِ، أڑۍ چاوان ترٛیش، أڑۍ چاوان دۄد مےٚ، دَپان محمد یوسف آو۔ پَتہٕ چھُس بہٕ کران حظ کٲم، پَتہٕ چھُس بہٕ نیران شبِ قدرِ نِش شبُک دۄہ۔ کہِ بہٕ درٛاس تہٕ اَمہِ خٲطرٕ اوسُس نہٕ بہٕ نیران کہِ، کیٛاہ چھِ وَنان یہِ، وۄنۍ مےٚ دِیِن نا رۄپیہِ، مےٚ دِن نا کانٛہہ چیٖز۔ 4 ؤرِین چھُنہٕ مےٚ گوٚمُت ٹوٹل کِہیٖنۍ، 4 ؤرِین چھُنہٕ مےٚ موٚنٛگمُت کٲنٛسہِ کینٛہہ۔ پَتہٕ حظ گٔے اَکہِ دۄہ کٲم، مےٚ چھِ پَکناوان اَکھ بیٚیہِ کوٗر تہِ پَکناوان چھِ، یہِ چھِ پَکناوان کھنٛڈٕ شیر جورا ہٮ۪تھ، یہِ چھِ پَکناوان کُلچہِ دامر ہٮ۪تھ، یہِ چھِ پَکناوان رۄپیہِ 100 جورا ہٮ۪تھ۔ مےٚ دوٚپُس، "ہَتَے بَبا، یہِ کیٛاہ؟" دوٚپُن، "یہِ حظ چھُے ژےٚ سحر خٲنیُن میٛانہِ طرفہٕ مُبارک۔" مےٚ دوٚپُس، "نہ، یہِ کیٛاہ؟" دوٚپُن، "نہ، ژٕ نیر، ژٕ نیر، ژےٚ چھُے حق بَنان یہِ، یہِ چھُے نہٕ ژےٚ خۄدا رٔچھِن گۄناہ کینٛہہ۔" پَتہٕ حظ چھُس بہٕ نیران شبِ قدرِ نِش شبُک دۄہ، بیٚیہِ چھُس نیران عرفُک دۄہ تہٕ بیٚیہِ چھُس نیران عیٖذ دۄہ۔ اور یِم ٲسۍ محمد یوسف شیخ سحر خوان اور ضلع اننت ناگٕچ اگر أسۍ کتھ کرو، قصبہ اننت ناگٕچ، قصبہ اننت ناگس منٛز چھُ یِہُنٛد سٮ۪ٹھاہ اکھ رول، اکھ چھاپ اکھ، اور یِمو چھُ وقتاً فوقتاً ییٚمہِ قصبٕچ سٮ۪ٹھاہ خدمت کٔرمٕژ۔ اگر أسۍ ماہِ رمضانٕچ کتھ کرو یا یِم تہِ بٔڑۍ دۄہ چھِ آسان، چاہے تِم کُنہِ تہِ مذہبٕکۍ آسن، بلا مذہب ملت چھِ یِم پرٛٮ۪تھ پھِرِ برونٛہہ برونٛہہ آسان۔ اور یِہوٚے وجہ چھُ کہِ یِمن ہٕنٛز یۄس یہِ اکھ چھاپ چھِ، یہِ چھِ آز تہِ پوٗرٕ قصبس اندر، پوٗرٕ ضلعس اندر یِوان کٲفی سراہنہٕ۔ ظہور رضوی، نیوز 18 کشمیر، اننت ناگ۔